تٔمِس ٲٹھ گٲنٛٹہٕ پیٚوان مُزرِ سۭتۍ اَلبتہ مےٚ چھُ یہِ وَنُن وُچھ مطلب اکھ مُزُر گژھِ پَنٕنِس پانَس سَمجُن مطلب بہٕ چھُس تَنگ گژھنہٕ مُزُر مےٚ چھُ کانٛہہ بہٕ چھُس اکھ ٹِپِکَل ایٚگزامپٕل آف گورمینٹ پَبلِک سٔروَنٹ آسُن تہٕ یِژھ کَتھ چھَنہٕ کٕہٕنۍ کہِ سانٮ۪ن دَفتَرَن منٛز لَگہِ ژیر کٲنٛسہِ یا باقٕیَن سَب ڈِوِجَن تہِ یُس اَسہِ سون سَب ڈِوِجَن پَٹَن سَب ڈِوِجَن یُتھ مےٚ یَتھ اوس دِلی واریاہ سٮ۪ٹھاہ خۄش یہِ وٕچھِتھ کہِ مےٚ چھُ پَنٕنِس حَقَس مےٚ وٕچھ مےٚ سۭتۍ ٲسۍ واریاہ تِم لٔڑکہٕ تِم مطلب یِمَن سۭتۍ پَران ٲسۍ مےٚ سۭتۍ ییٚلہِ تہِ تِمَن کُنہِ جایہِ کٲم ٲس آسان کَرو أکِس جایہِ گژھو بیٚکہِ جایہِ کَرُن چھُ سورُے مطلب یہِ فارمیلٹی پوٗرٕ اَتھ گژھِ میرج اسسٹینس سکیم آپ لوگوں کے لیے ہمارے ڈپارٹمنٹ میں ایک سکیم ہے جس کا نام ہے اسٹیٹ میرج اسسٹینس سکیم یہ سکیم بہٕ کرٕ شروع امہِ کتھِ پیٹھ کہِ اسہِ چھُ آمُت سبق دِنہٕ یُس ہسا قٲسِب چھُ القاسِبُ حبیب اللہ قٲسِب یُس زن اتھ سۭتۍ کٲم کرن وول چھُ سُہ ہسا چھُ اللہ تعالیٰ سُنٛد محبوٗب مےٚ باسان اگر أسۍ کُنہِ تہِ فِلاسفی ہِنٛز کتھ کرو کُنہِ تہِ مذہبٕچ کتھ کرو أسۍ چھِ یژھان سٲری اللہ تعالیٰ سٕنٛز محبوٗب بنٕنۍ ییٚمِس خۄدا صٲب پانے محبوٗب بنایہِ اس لیے اگر سانہِ سڑکہٕ وٕچھو وٕنکیٚنس گُڈ وِل جسچر ہولِڈے یِوان مناونہٕ ییٚلہِ نہٕ یہِ باقٕے سٹیٹن منٛز کران پتہٕ چھِ واتان مےٚ سٹیجس لیبر ڈے کے نام سے جانا جاتا ہے آج کے اس روز تمام جتنے بھی مزدور طبقات ہیں یہ جمع ہو جاتے ہیں اپنی ڈیمانڈیں مانگنے کے لیے سرکار سے اور بار بار ہم گزارش کرتے ہیں سرکار سے کہ اس بورڈ کو جو بورڈ وجود میں آیا ہے 1996 کو ہم سرکار سے تب سے بار بار گزارش کرتے ہیں کہ اس بورڈ کو سٹریم لائن کیا جائے آج تک یہ سٹریم لائن نہیں ہو رہا ہے وجہ کیا ہے یہ ہم سرکار سے جاننا چاہتے ہیں دوسری بات یہ ہے کہ 2011 سے رجسٹریشن شروع ہو گئی ہے ان لیبروں کی 2011-12 اور 2013 تک جو ایوریج تھا بہت اچھا تھا ایوریج لیکن آج کا ہم 2018 کا دیکھ رہے ہیں ٹوٹل جموں اینڈ کشمیر میں صرف 10,000 رجسٹریشنیں ہو گئی ہے وجہ کیا ہے یہ ہم جاننا چاہتے ہیں سرکار سے اس کی وجہ کیا ہے یہ لیبر تک پہنچنا چاہیے آرام سے لیکن نہیں پہنچ پاتا ہے ہم سرکار سے گزارش کرتے ہیں کہ اس پر پورا دھیان دے دیجیے اور سٹریم لائن کرنے میں کوئی وہ یعنی کہ وہ دیر نہ لگائے یہاں یہ سٹریم لائن ہوگا مزدوروں کے لیے آرام ہو جائے گا اپنی تعمیرات کو نیا رنگ روپ دینے اور ہر دم محفوظ رکھنے کے لیے استعمال کریں صرف پریاگ کے مضبوط اور خوشنما پروڈکٹس پریاگ سینیٹری ہارڈ ویئر چائنا ویئر سنکس SWR PTMT UPVC اینڈ CPVC گارنٹی کے ساتھ پریاگ کا ہر پروڈکٹ دستیاب آتھورائز ڈسٹریبیوٹر شبیر اینڈ سنز خان شاپنگ کمپلیکس پودکا سوپور نئی تعمیرات کی پہچان پریاگ پریاگ پریاگ